وُنِس تام بوٗزوٕ تۄہہِ یتھ دٔلیٖلہِ اندر زِ اکھ بُزرگ شخصا چھُ آسان، ییٚمِس گرس منٛز اکھ انہرِش کوٗر چھِ آسان تہٕ سۄ نکھٕ والنہٕ باپتھ چھُنہٕ تٔمِس کانٛہہ تہِ پونٛسہٕ ٹونٛک آسان تہٕ غٲبی آواز بوزنس پٮ۪ٹھ چھُ پننہِ کورِ أکِس ہاپتس حوالہٕ کران تہٕ واریاہ کالہٕ پتہٕ چھُ أمِس یہِ لگان پَے زِ سُہ ہاپُت چھُ اوسمُت تال پتالُک بادشاہ۔ تہٕ پتہٕ ییٚلہِ أمِس کورِ سۭتۍ مُلاقات چھُ سپدان، أمِس چھےٚ واقعی لگان پَے زِ تٔمۍ سٕنٛز کوٗر چھےٚ پادشاہ باے۔ تہٕ پادشاہ بایی چھےٚ أمِس یہِ مشورٕ دِوان زِ سٲنِس پادشاہس کٔرۍزیو عرض زِ مےٚ دِ سۄ ژھاوٕج یۄس سۄنہٕ سٕنٛدۍ مٮ۪نٛگن ترٛاوان چھےٚ۔ ؤلِو وۄنۍ بوزو رٔزی گنٛڈ تہٕ گٔزی مار دٔلیٖلہِ ہُنٛد باقٕے حصہٕ۔ اگر نہٕ تۄہہِ ییٚمہِ دٔلیٖلہِ ہُنٛد گۄڈٕنیُک حصہٕ وٕچھمُت چھُو، یَتھ ویٖڈیوَس پٮ۪ٹھ کَنٮ۪تھ دِنہٕ آمٕژ لِنک کٔرِو کِلِک تہٕ وٕچھِو ییٚمہِ دِلچسپ دٔلیٖلہِ ہُنٛد گۄڈٕنیُک حصہٕ۔ تہٕ سۭتی کٔرۍزیو مُنیٖر سپیٖکس فیس بُک پیج تہٕ یوٗٹیوٗب چینل سبسکرایب۔ امہِ پتہٕ چھُ یہِ بُزرگ شخص رۄخصت منٛگنہٕ باپتھ بادشاہ سلامتٕنِس دربارس منٛز حٲضِر سپدان۔ تہٕ کورِ ہٕنٛدِ مشورٕ مُطٲبِق سۄ ژھاوٕج منٛگان، یۄس سۄنہٕ سٕنٛدِ مٮ۪نٛگن ترٛاوان چھِ۔ بادشاہن کوٚر حُکم زِ أمِس بُزرگ شخصس گژھِ یہِ ژھاوٕج دِنہٕ یِنۍ۔ یہِ بُزرگ ییٚلہِ اَتہِ درٛاو، یہِ پنٕنۍ ژھاوٕج ہٮ۪تھ، أمِس لوٚگ واریاہ ژیر تہٕ وَتہِ پھُٹٕس راتھ۔ أمِس پیوٚو سیوٚدُے واتُن ڈیرٕ والٮ۪ن ہُنٛد۔ سلاما کلاما کٔرِتھ ووٚنُن یِمن سورُے حال۔ ڈیرٕ وول سپُد بڑٕ حٲران تہٕ سوٗنٛچُن، یہِ تہِ چھا مُمکِن؟ کتھا باتھا کرنہٕ پتہٕ ووٚن أمۍ بُزرگن أمِس ڈیرٕ وٲلِس، اچھا، بہٕ نیرٕ نٮ۪مازِ، یُتھ نہٕ ییٚمِس ژھاوجہِ ؤنِو سۄنہٕ سٕنٛدۍ مٮ۪نٛگن ترٛاو۔ ڈیرٕ وٲلۍ دوٚپُس، نہ، کینٛہہ ونووس نہٕ۔ مگر یُتھُے یہِ بُزرگ مٔشیٖدِ درٛاو، تِم دوے گانس منٛز تہٕ چھِ ژھاوجہِ ونان، ژھاوجی، ژھاوجی، سۄنہٕ سٕنٛدۍ مٮ۪نٛگن ترٛاو۔ ژھاوجی، ژھاوجی، سۄنہٕ سٕنٛدۍ مٮ۪نٛگن ترٛاو۔ یُتھُے تِمو یہِ ووٚن، ژھاوجہِ ترٛٲوۍ سۄنہٕ سٕنٛدۍ مٮ۪نٛگن۔ یہِ وٕچھِتھ گوٚو یہِ ڈیرٕ وول تہٕ أمۍ سٕنٛز آشِنۍ بڑٕ حٲران تہٕ یِمو تھٲو أمِس ژھاوجہِ بدلہٕ اَمے رنٛگٕچ بدل ژھاوٕج۔ راتھ گُزٲرِتھ چھُ پگاہ یہِ بُزرگ نیران۔ گرٕ وٲتِتھ چھُ یہِ بُجہِ ونان کورِ ہُنٛد سورُے حال۔ دپان چھُس، سٲنۍ کوٗر ہاے چھےٚ تال پتالٕچ پادشاہ باے۔ اکھ تہِ دِژنم ژھاوٕج، یۄس سۄنہٕ سٕنٛدۍ مٮ۪نٛگن ترٛاوان چھےٚ۔ آشِنہِ گٔیَس سٮ۪ٹھاہ خۄش۔ یِم ؤتھۍ دۄشوے تہٕ دورے گانس منٛز تہٕ اتہِ چھِ ژھاوجہِ ونان، ژھاوجی، ژھاوجی، سۄنہٕ سٕنٛدۍ مٮ۪نٛگن ترٛاو۔ ژھاوجی، سۄنہٕ سٕنٛدۍ مٮ۪نٛگن ترٛاو۔ مگر ژھاوٕج چھنہٕ ترٛاوان کینٛہہ تہِ۔ بُڈٕ گوٚو حٲران زِ اما یہِ کیٛاہ دٔلیٖل؟ خاندارنہِ کھوٚتُس شرارت تہٕ دوٚپنس، ہتا ژٕ ما اوسُکھ کٲنٛسہِ ڈٲنہِ نِش لوٚگمُت؟ نتہٕ کتہِ بنہِ ہا سٲنۍ کوٗر بادشاہ باے؟ پٮ۪ٹھ چھُس بُزرگ قسم کران، مگر زنان چھَس نہٕ مانان کینٛہہ تہِ۔ منٛزٕ گوٚو واریاہ کالا، اَکہِ دۄہ ووٚن بُجہِ بُڈس، مانکھ نہ میون، دِکھ تس کورِ نِش بیٛاکھ اکھ نظرا۔ بُڈن کوٚرنس آنکار تہٕ درٛاو۔ پکان پکان ووت یہِ بیٚیہِ ڈیرٕ والٮ۪ن ہُنٛد۔ اتہِ دِژٕن راتھا تہٕ صُبحس درٛاو محل خانہٕ۔ پادشاہ باے چھےٚ مول وٕچھِتھ سٮ۪ٹھاہ خۄش گژھان۔ بُزرگ چھُس پنٕنۍ سٲرٕے دٲدۍ کانٛگٕر ونان۔ پادشاہ باے چھُنہٕ بیہان کینٛہہ تہِ، مگر مول چھُس قسم کران۔ دۄن ژۄن دۄہن چھُ یہِ بُزرگ پننہِ أمِس کورِ ہٕنٛدِ گرِ کھٮ۪نا چٮ۪نا کران تہٕ پتہٕ چھُ گرٕ کُن سکھران۔ کوٗر چھَس دپان، ییٚلہِ بادشاہ صٲبس رۄخصت ہیٚیِو، سُہ پرٛژھیو ضروٗرت ما چھُ کینٛہہ، دٔپۍزِہوس، "پادشاہم، مےٚ گژھِ لیٚجہِ رن تہٕ چونچو پاز۔" یہِ بُزرگ ییٚلہِ پادشاہس رۄخصت ہیٚنہِ گوٚو، پادشاہن پرٛژھُس، "بابا، ضوٚرتھ ما چھُ کینٛہہ؟" بُزرگ ووٚتھُس، "پادشاہم، مےٚ گژھِ لیٚجہِ رن تہٕ چونچو پاز۔" پادشاہن دیُت حُکم تہٕ أمِس بُزرگس آیہِ اکھ لیٚج تہٕ اکھ چونچہٕ دِنہٕ۔ یہِ درٛاو تہٕ خۄش تہٕ خۄشحال ووت بیٚیہِ أمۍ سٕے ڈیرٕ وٲلۍ سُنٛد۔ اور وٲتِتھ ووٚنُن یِمن سورُے حال تہٕ سۭتی دوٚپنکھ، "بہٕ نیرٕ نٮ۪مازِ، یہِ چھو لیٚج تہٕ چونچہٕ، یُتھ نہٕ اتھ ؤنِو لیٚجی رن تہٕ چونچو پاز۔" یہِ ؤنِتھ درٛاو یہِ بُزرگ مٔشیٖدِ کُن۔ ڈیرٕ وول تہٕ أمۍ سٕنٛز آشِنۍ دورے دامبٕرۍ کُٹھِس منٛز۔ ترٛیٚیِم تہٕ ٲخری حصہٕ وٕچھنہٕ باپتھ کٔرِو مسٹر کٲشُر یوٗٹیوٗب چینل سبسکرائب تہٕ face book page Munir speaks follow. تہٕ سۭتی یہِ تہِ گُزٲرِش، زیادٕ کھۄتہٕ زیادٕ لُکن تام یہِ دٔلیٖل واتناونہٕ باپتھ کٔرِو یِم دٔلیٖلہٕ شیئر۔